السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ وۄستہٕ ہاکھ اوس مےٚ ژارنہٕ پتہٕ چھٔلِتھ چھُکِتھ سۄ تہِ گرٛایہِ تھوٚومُت۔ أزِچ سیٖزنل سبزی چھِ وۄستہٕ ہاکھ تہٕ سیٖزنل سبزی گژھن ضروٗر کھیٚنہِ، تِکیازِ یِم چھِ آسان سیٖزنہٕ حسابہٕ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد تہٕ دوا۔ یپٲرۍ کِنۍ اوس مےٚ تایہِ منٛز کوٚرمُت تیٖل گرم تہٕ اَتھ منٛز ترٛوو مےٚ اوٚڑ گنٛڈٕ کترٲیِتھ تہٕ یہِ اوٚڑ گنٛڈٕ کوٚر مےٚ بالکل اصٕل پٲٹھۍ فرٛاے۔ یپٲرۍ کِنۍ چھُ مےٚ نیٚبرٕ پٮ۪ٹھٕ تازٕ تازٕ کٔڑی پتہ ووتمُت تہٕ اَمِکۍ تہِ کینٛہہ پَن تُلۍ ترٛٲے مےٚ اَتھ۔ تہٕ یہِ چھُ آپشنل، تِکیازِ کٔشیٖرِ منٛز چھِنہٕ کٔڑی پتہ آسٲنی۔ پٔتمٮ۪ن ویٖڈیووَن ہٕنٛدِس کومٮ۪نٛٹ باکسَس اوس مےٚ بار بار اَکھ کومٮ۪نٛٹ یِوان زِ تُہۍ کیٛازِ چھُو نہٕ سِنِس رُہُن ترٛاوٲنی؟ چوٗنٛکہِ بہٕ چھَس وٲر ترٛاوان، وٲرِ منٛز چھُ آسان بَرٕ بَرٕ کے رُہُن، پرٛان، باقٕے مصالہٕ۔ پَتہٕ کَتہِ چھِ الگ رُہُن ترٛاونٕچ ضروٗرت؟ ہَنا ٲسِو دھیان سان وٕچھان ویٖڈیو۔ یہِ گنٛڈٕ ہن یُتھُے اَصٕل پٲٹھۍ فرٛاے گٔے تہٕ اَمہِ پَتہٕ ترٛاوو اَتھ پٮ۪ٹھ وۄنۍ وۄستہٕ ہاکھ۔ کینٛہَن لوٗکَن ہُنٛد وَنُن چھُ زِ وۄستہٕ ہاکھ چھِ تٲثیٖر کِنۍ کٲفی زیادٕ گرم آسان تہٕ اس لیے چھِ تِم گۄڈٕ وۄستہٕ ہاکھ سِوان یا گرم آبَس منٛز ترٛٲوِتھ اَتھ رنٛگ کَڑان۔ تَمہِ سۭتۍ چھِ اَمِچ سٲرٕے خٲصیت گژھان ختم۔ تہٕ أسۍ تہِ بَناوون آز یہِ شیٖر گرم، مگر سُہ وٕچھِو تُہۍ ٲخرَس پٮ۪ٹھ شیٖر گرم بَناونہٕ باپتھ کُس چیٖز چھِ مٔزیٖد اَتھ منٛز ایڈ کَرُن تہٕ یہِ وۄستہٕ ہاکھ بَنہِ شیٖر گرم۔ ییٚمہِ ساتہٕ أسۍ یہِ وۄستہٕ ہاکھ چھِن چھَلان، سرد آبہٕ سۭتۍ چھوٚل مےٚ یہِ، تَمہِ ساتہٕ تہِ چھِ اَتھ تھوڑا سا أڑ کَلر ہن نیران نٮ۪بر۔ یہِ چھِ اَتھ خٲصیتٕے تہٕ اَمے کِنۍ چھِ اَتھ سبزیَن منٛز اَکھ خاص اہمیت، بیٚیہِ بیٖٹ روٗٹَس تہِ، کیٛازِ یِم چھِ کَلرفُل آسان۔ مےٚ چھُ نیوٗمُت یہِ 1 کِلوٗ وۄستہٕ ہاکھ تہٕ اَمے حساب ترٛوو مےٚ اَتھ نوٗن تہٕ وۄنۍ دِموس کھَلَن تاکہِ اَتھ لَگہِ تھوڑا پھیُر ہیوٗ۔ تَمہِ پَتہٕ تھاووس ڈَکَن ہن بنٛد کٔرِتھ تہٕ دِموس دَم تہٕ اَتھ نیرِ رَس۔ تٔتھۍ رَسَس منٛز چھُ اَصلی آسان یہِ وۄستہٕ ہاکھ کَرُن تیار۔ یہِ چھِ بالکل اَصٕل پٲٹھۍ سٮ۪نان، یہِ چھِ لٲو سبزی آسان۔ وٕچھتو تُہۍ، کینٛہو مِنٹو پَتہٕ تُل مےٚ اَتھ ڈَکنہٕ تھوٚد، اَتھ چھِ رَس درٛامُت۔ وۄنۍ ترٛاووس أتھی مصالہٕ، تِکیٛازِ اَتھ چھُنہٕ پَتہٕ رَس ترٛاوُن بیٚیہِ کِہیٖنۍ۔ لیٚدٕر مَرژٕوانٛگُن، بٲدیان تہٕ زیُر چھُ مےٚ نیوٗمُت، بیٚیہِ واے رَژھِ ہنا اَکھ۔ یِمو مصالو علاوٕ تھوڑا سا مرژٕ پوڈَر، تِکیٛازِ آز کَل چھِنہ زُکام تہِ گژھان سبزیو سۭتۍ، اس لیے گژھِ مرٕژ آز کَل ترٛاوُن سِنِس۔ تہٕ سِمپٕل مصالو سۭتۍ چھِ یہِ سبزی بالکل مَزٕدار بَنان۔ مصالہٕ ترٛاونہٕ پَتہٕ تھوٚو مےٚ اَتھ ییٖتِس کالَس دَم، یعنی کہِ ٹھان تھٲومٕژ دِتھ، ییٖتِس کالَس اَتھ یہِ رَس ہن گٔے جذب۔ اَمہِ پَتہٕ دِژ مےٚ اَتھ کینٛہَن مِنٹَن کھَلَن کھَلَن تہٕ دیُتمَس ہنا گَس ہیوٗ۔ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، وۄستہٕ ہاکھ کیُتھ سپیشَل چھِ بَنان۔ سِمپٕل ریسپی چھِ وۄستہٕ ہاکٕچ یِژٕے۔ وۄنۍ گوٚو، اگر یہِ شیٖر گرم آسہِ بَناوُن، ییٚتٮ۪تھ ترٛوو مےٚ زامُت دۄد گِلاسہٕ اَکھ۔ تہٕ اَمہِ پَتہٕ دِموس کھَلَن کھَلَن، یہِ زامُت دۄد کَرُن اَتھ سۭتۍ پوٗرٕ پٲٹھۍ مِکٕس۔ تہٕ تَمہِ پَتہٕ وٕچھتو تُہۍ، یہِ وۄستہٕ ہاکھ چھُ بَنان شیٖر گرم۔ یِمَن نہٕ گرم چھِ ویان، تِم تہِ ہٮ۪کَن یہِ وۄستہٕ ہاکھ کھٮ۪تھ۔ وۄستہٕ ہاکھ چھِ کٲفی طاقتی آسان، تِکیٛازِ یُس تہِ چیٖز گرم آسہِ، سُہ چھُ آسان واریاہ طاقتی۔ چوٗنٛکہِ وَنٛدَس منٛز چھِ کٲفی سردی آسان، تہٕ وۄنۍ ییٚلہِ سونٛتھ چھِ یِوان، تہٕ اللہ تعالیٰ ہَن چھِ اَسہِ گۄڈٕ یِہوٚے نعمت دِژمٕژ، گرم گرم، اَسہِ چھِ جِسمٕچ سٲرٕے سردی اَمہِ سۭتۍ ختم گژھان، تہٕ اس لیے چھِ یہِ کٲفی دوا تہٕ مُفیٖد۔ اَتھ سۭتۍ سۭتۍ چھِ نوٚو ہاکھ تہِ تیار گوٚمُت، پالک تہِ۔ یِم سیٖزنل سبزی پَزَن اَسہِ ضروٗر کھیٚنہِ۔ وٕچھتو، یہِ دۄدٕ ہن گٔے اَتھ جذب، تہٕ اَمہِ پَتہٕ وٕچھتو تُہۍ وۄستہٕ ہاکھ کیُتھ سپیشَل بَنیو۔ ماشاء اللہ، ماشاء اللہ۔ اَکہِ چیٖزُک گژھِ تھاوُن خیال، وۄستہٕ ہاکَس ییٚلہِ رَس ہن چھِنہ شرٛۄپان، تَمہِ پَتہٕ گژھِ تَتھ کینٛہَن مِنٹَن پوٗرٕ اَصٕل پٲٹھۍ تٔلیُن لاگُن، ییٖتِس کالَس تَتھ سُہ رَس ہن شرٛۄپہِ۔ یِتھَے کٔنۍ ییٚلہِ زامُت دۄد ہن ترٛٲوِس، اَمہِ پَتہٕ تہِ چھِ اَتھ کھَلَن کھَلَن دِنۍ تیٖتِس کالَس، ییٖتِس کالَس یہِ تیٖل ہن دی واپَس۔ تَمیُک مطلب گوٚو وۄستہٕ ہاکھ گوٚو اَصٕل پٲٹھۍ تیار۔ وۄنۍ کٔڑ مےٚ یہِ وۄستہٕ ہاکھ ہن تہٕ یہِ تھاوُن یَتھ باولہِ منٛز۔ تہٕ اِنشاء اللہ الرحمن تُلو أسۍ اِفتِیارَس اَمیُک لطف۔ چوٗنٛکہِ ماہِ مُبارک ہیوٚتُن اَنٛدَس واتُن، اللہ تعالیٰ کٔرِنۍ یِم سٲنۍ فاقہٕ قبوٗل، سٲنۍ سجدٕ قبوٗل، سٲنۍ دُعا قبوٗل، سون ؤری نیٖرِن خۄش تہٕ خۄشحال پٲٹھۍ، تہٕ سانٮ۪ن نوجوانَن کٔرِنۍ اللہ تعالیٰ عمرِ برکت عطا، رٲچھ تہٕ رفاقت کٔرِنَکھ۔ یَپٲرۍ نیرَن تَپٲرۍ کٔرِنَکھ اللہ تعالیٰ حفاظت، پنٛنِس حفظ امانَس منٛز تھٲینَکھ رب الکریٖم۔ بیٚیہِ کٔرِنۍ اللہ تعالیٰ تِمَن سارنٕے لا علاج دادٮ۪ن غٲبی شفا، یِم یَتھ کٔشیٖرِ منٛز نَیٲمٕتۍ چھِ۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، پٮ۪ٹھٕ کیٛاہ چھوٚک مےٚ اَتھ یہِ زامُت دۄد چمچہٕ اَکھ زٕ۔ اَمہِ پَتہٕ ترٛاووس پنٛنہِ وارِ ہٕنٛز تازٕ تازٕ دانہِ وَل تہٕ ماشاء اللہ، ماشاء اللہ۔ تہٕ اِفتِیارَن تُل اَسہِ اَمہِ نعمتُک لطف۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہٕ آز کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ چوٗنٛکہِ دُعا چھِ مُسلمان سُنٛد ہتھیار تہٕ مےٚ تہِ ٲسۍزیو پنٛنٮ۪ن نیک دُعاہَن منٛز شٲمِل تھاوان۔ کینٛہہ لُکھ چھِ وَنان زِ أسۍ چھِ گۄناہ گار، یہِ گژھِ نہٕ وَنُن کینٛہہ، دُعا ہیٚکہِ کٲنٛسہِ تہِ ہُنٛد قبوٗل گٔژھِتھ۔ اللہ تعالیٰ کٔرِن تُہٕنٛدۍ تہٕ سٲنۍ سٲری نیک دُعا قبوٗل۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔